اللہ، اللہ۔ چھِنہ پَران؟ بے شک۔ یہِ چھِ زبٲنۍ ذِکِر چھَنہٕ کِہیٖنۍ۔ یہِ چھُ أنٛدرَے وَندٕ میون ہُنٛدریومُتُے۔ گوٚمُت چھُ از تقویٰ۔ ہٮ۪س ہوشہِ نِشے چھُس بہٕ گوٚمُتُے۔ گوٚمُت چھُ از تقویٰ۔ سُہ یار چھُ روزان منٛز گۄپھن، اَے جانہِ من جانانہِ من۔ لگہٕ ہا بہٕ ناوس یارسٕے، ناو کیٛاہ کرٕ تتھ آبسٕے۔ سُے خاکہٕ منٛز کھوٚت گُل پھلان، اَے جانہِ من جانانہِ من۔ پوپریو لار ژٕ گژھ مدیٖن، تتہِ ہا ژٕ وٕچھان نازنیٖن۔ أنٛدۍ أنٛدۍ چھِ کعبس کۄنٛگہٕ چمن، اَے جانہِ من جانانہِ من۔ ییٚلہِ کہِ زن رحیٖم صٲبن ووٚن، دوٚپُن، گِرن چھے کُنی سۄنرس تہٕ کھارس، ووٚن دِیِو اتھ کارس۔ اتھ کارس سۭتۍ چھُس بہٕ اتہِ پٮ۪ٹھ۔ یہِ ہسا ژھُن مےٚ شاہ پاہ وجوٗد، یہِ ژھُن مےٚ ترٛٲیِتھ۔ وجوٗدٕچ ییٚلہِ زَن کَتھ چھِ یِوان، وجوٗد چھُ اَکھ عام اِنسان تہِ زانان، وجوٗد یعنی کہِ جسم۔ جسم۔ تہٕ شہوٗدٕچ کَتھ ییٚتٮ۪ن چھِ یِوان، تَتٮ۪ن چھِ واریاہ تِم اِنسان غٲفِل تہِ روزان۔ یِم چھِ زٕ واو، اَکھ واو چھُ یہِ وَسُن تہٕ کھَسُن، بیٛاکھ چھُ عشقُن واو۔ واوَس گَرٕ کَتہِ؟ سَرٕ کَر پَن۔ ہر ذرٕ تی چھی عیانَے۔ یَتھ وَنان رحیٖم صٲب تہِ، واوٕے چھُ رحیٖم صٲب بے پَرواے۔ واوٕے دٔریاو، واوٕے چھُ دِل، واوَس سۭتۍ روز وٲصِل۔ گنٛدٕ پانس دِژام رندو، دپیوم اتی ژندن بوے، تتھ تام ووٚتھُس تہٕ گوس شرمندو، اتہِ وُچھُم دۄدُر بیٚیہِ گنٛدٕ سۄے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ تُہۍ سارنٕے دوستن وژھِ وٕنۍ جایہِ استقبال کران تہٕ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ پننٮ۪ن گرن منٛز۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر عافیت۔ ناظرین، تۄہہِ چھو پتہ کہِ بزمِ ملاقاتُک یہِ 13ہِم نشست ہٮ۪تھ تۄہہِ سارنٕے دوستن ہٕنٛدِس خدمتس منٛز بہٕ بٹ ساحل تہٕ بٹ ساحلٕنۍ طرفہٕ تۄہہِ سارنٕے دوستن ماے بٔرٕژ سلام، السلام علیکم۔ ناظرین، تۄہہِ چھو پتہ، أسۍ چھِ وقتس سۭتۍ سۭتۍ بزمِ ملاقاتس منٛز یِم تہِ وادی کٔشیٖرِ اندر مشہوٗر تہٕ معروٗف بُزرگ چھِ، ییٚتہِ کہِ زن کتھ کرو أسۍ یِمو زن صوٗفیتس منٛز، چاہے شٲعری ہٕنٛز کتھ کرو یا بُزرگی ہٕنٛز کتھ کرو، رنٛگہٕ رنٛگہٕ پنُن ناو روشن کوٚرمُت چھُ۔ تہٕ وٕنکیٚس تُہنٛدِس سکریٖنس پٮ۪ٹھ اکھ عظیٖم شخصیت تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان، شیخ عبدالعزیز، یِمن زن ییٚمہِ علاقہٕ کہِ طرفہٕ تہِ اگر کتھ کرو أسۍ، پیٖر عبدالعزیز صٲب اکہال کہِ ناوٕ سۭتۍ تہِ مشہوٗر چھِ۔ تہٕ عبدالعزیز صٲب چھُ ضلع گاندربل پٮ۪ٹھ تقریباً 20 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن کنگن اکہال ونان چھِ۔ تہٕ یہِ اکہال علاقہٕ چھُ توٲریٖخی علاقہٕ، سٮ۪ٹھاہ خوٗبصوٗرت علاقہٕ، تہٕ ییٚتہِ زن ییٚتِکۍ باشندٕ سٮ۪ٹھاہ نرم دِل لبنہٕ یِوان چھِ۔ تہٕ یہِ علاقہٕ چھُ تحصیلے کنگنہٕ پٮ۪ٹھ تقریباً 2 کلومیٹر دوٗر، یتھ زن ناو اکہال۔ کرو أسۍ شیخ عبدالعزیز صٲبٕنۍ، یِم زن اکہالس سۭتۍ تعلق تھاوان چھِ، تہٕ یِمن زن زندگی ہٕنٛدِس ہر کُنہِ لمحاتن منٛز، ہر کُنہِ مرحلن منٛز کانٛہہ نتہٕ کانٛہہ تجربہٕ روٗدمُت چھُ۔ تہٕ ییٚتہِ کہِ زن کتھ کرو أسۍ صوٗفی ازمٕچ، تصوفٕچ کتھ کرو أسۍ، یِمو چھِ رنگہٕ رنگہٕ سۄ شٲعری بیان کٔرمٕژ، یتھ منٛز زن کلامِ پاک خوٲنی چھِ، منقبت چھِ تہٕ بیٚیہِ تہِ کینٛہہ عرفانہ کلام درج کٔرمٕتۍ چھِ۔ تہٕ یِمو چھِ کینٛہہ کِتاب تہِ شایع کرمژ، یِمن زن مُختٔلِف ناو تہِ چھُ دِنہٕ آمُت۔ تہٕ از بزمِ ملاقاتس منٛز یِہنٛز کینٛہہ توٲریٖخ زانو، یِمو کِتھ کٔنۍ لٔگۍ یتھ صوٗفیزمہٕ کِس ماحولس کُن، تہٕ شٲعری ہٕنٛدِس سلسلس پٮ۪ٹھ تہِ کرو أسۍ کتھ، تہٕ مزید تہِ یارن دوستن ہٕنٛدِ طرفہٕ کینٛہہ سوالات آسن، تِم تہِ زانو أسۍ شیخ عبدالعزیز صٲبنہِ، یِم زن اکہالس سۭتۍ تعلق تھاوان چھِ۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ تَمہِ برونٛہہ تۄہہِ سارنٕے دوستن یہِ گُزٲرِش یِوان کرنہٕ کہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام، تہٕ کومنٹ سیکشنس منٛز کٔرۍزیو ییٚمہِ پروگرام حوالہٕ پنٕنۍ راے ضروٗر درج۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ تہٕ گۄڈٕنٮ۪تھ فرمٲیِو تُہۍ شیخ عبدالعزیز صٲب، اہن حظ۔ اکہالس سۭتۍ چھِو تُہۍ تعلق تھاوان۔ اہن حظ۔ تہٕ ییٚلہِ کہِ زن کتھ کرو أسۍ، اہن حظ۔ ہر کُنہِ تتھ کامیٲبی پٔتۍ کِنۍ چھُ سُہ کانٛہہ چھُپِتھ کہٲنی آسان۔ اہن حظ۔ تہٕ سۄ کہٲنی یژھو أسۍ زانٕنۍ کہِ ییٚتہِ کہِ زن کتھ کرو أسۍ، تۄہہِ چھِ رنگہٕ رنگہٕ شٲعری تہِ کٔرمٕژ۔ جوٲنی ہٕنٛدِس حالتس منٛز تہِ چھُو تۄہہِ صوٗفیانہ ماحولس کُن یا مُختٔلِف فقیٖر خۄدایہِ ہٕنٛدٮ۪ن دربارن منٛز وۄتھُن بِہُن روٗدمُت۔ بِلکُل۔ چوٗنٛکہِ تۄہہِ نِش یژھو زانُن کہِ تۄہہِ کٔرِو ابتدا پٮ۪ٹھ کِتھ کٔنۍ گوٚو تۄہہِ اُکُن لوے کھوے، کٔرِو تُہۍ یہِ بیان۔ الصلاة والسلام علیک یا رسول اللہ صلی اللہ علیہ وسلم۔ الصلاة والسلام علیک یا حبیب اللہ۔ الصلاة والسلام علیک یا نور من نور اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حاضریٖن و ناظریٖن، اَسہِ حظ اوس ابتدا پٮ۪ٹھَے اَمیُک ماحول پنٛنِس گَرَس منٛز۔ بِلکُل۔ یِم زَن سٲنۍ جد اجداد ٲسۍ، یِم ٲسۍ صوٗفیزمَس سۭتۍ کٲم کَران۔ اور ٲسۍ یِوان خۄدا دوست اِنسان، رٕتۍ رٕتۍ خۄداے سٕنٛدۍ ٹٲٹھۍ ٲسۍ یِوان تہٕ أسۍ ٲسۍ یِمَن اَتھ صحبتَس منٛز روزان۔ تہٕ أتھۍ سِلسِلَس منٛز حظ اوس اَکھ ٹایم اَکھ، تہٕ یور حظ اوس یِوان یَتھ علاقَس منٛز محمد یاسیٖن شاہ صٲب، یِم زَن ییٚجبیارِ ٲسۍ روزان۔ تہٕ یِم حظ آے اَکہِ دۄہَن تہٕ یِمو ووٚن میٛانہِ مادرِ اَتہِ، دوٚپہَس، "یہِ دِتَن یہِ بَچہٕ اَسہِ سۭتۍ۔" بِلکُل۔ تہٕ بہرحال، أمۍ دوٚپنَس، "أکہِ حظ چھی گژھ نیُن۔" اَمہِ پَتہٕ حظ گوس بہٕ أمِس سۭتۍ، بہٕ اوسُس لۄکُٹ واریاہ، لگ بگ 12-13 وُہُر اوسُس بہٕ، ییٚلہِ بہٕ یِمَن سۭتۍ گوس حظ۔ تہٕ یِمو دیُت مےٚ أکِس جایہِ شیٖریٖن دانہ اَکھ، دوٚپُکھ، "یہِ کھےٚ۔" مگر بہٕ چھُس اوٚتام دَپان، بہٕ یِمہٕ ہا گَرٕ، یہِ اوس مےٚ یَلہٕ ترٛاوُن۔ مےٚ یُتھُے یہِ کھیوٚو، بہٕ چھُس وۄنۍ دَپان، راتَس چھِ أسۍ مَرگُنٛڈ أکِس گَرَس نِش، ییٚتہِ چھُ اَپارِ کَنۍ گام اَکھ۔ بِلکُل۔ أمِس چھُ علی محمد نجار ناو۔ بِلکُل۔ یِہِنٛدِ گَرِ چھِ أسۍ بِہِتھ، وۄنۍ چھُس بہٕ صُبحَس دَپان، بہٕ گژھٕ ہا نہٕ گَرٕ کِہیٖنۍ۔ بہرحال، تہٕ وۄنۍ چھُ یِمَن سۭتۍ پَکان، تہٕ مگر اَمہِ ساتہٕ چھُس بہٕ واریاہ لۄکُٹ۔ یہِ چھُ مےٚ یہِ بَب وَنان، لگ بگ تھٲو یِمَن سۭتۍ مےٚ، لگ بگ روٗز یِمَن سۭتۍ 8، 9، 10 ؤری صحبت۔ مگر بہٕ چھُس لۄکُٹ، تہٕ یہِ اوس مےٚ وَنان، "اَزٕ کَلیا؟" دوٚپُن، "اَزٕ کَلیا، بہٕ ہا وَنہٕ ہا ژےٚ کَتھ، مگر ژٕ چھُکھ لۄکُٹ۔" بِلکُل۔ نِکاح تہِ اوس مےٚ اَمہِ ساتہٕ کَرنَے۔ تہٕ بہرحال دوٚپُن، "پَرواے چھُنہٕ کینٛہہ، ییٚمہِ ساتہٕ ژٕ توٚتَتھ واتَکھ، بہٕ سوزَے ژےٚ رہبر پانَے۔" تہٕ اَمہِ پَتہٕ چھُ کینٛہہ وقت گژھان، لگ بگ چھُ خانٛدر وانٛدر بہٕ کران، ؤری 5-10 چھِ گژھان بیٚیہِ، یِہوٚے 21-22 وُہُر چھُس بہٕ۔ تہٕ مےٚ آو اَکھ شخصا اَکھ ییٚتی ہمسایہِ، دوٚپُن، "ہے، ییٚتہِ چھُ أکِس جایہِ رہبر شیروَن۔" بِلکُل۔ تہٕ مےٚ دوٚپمَس، دوٚپُن، "ژٕ وَلہٕ مےٚ سۭتۍ تہٕ وَلہٕ گژھو، راتَس گژھو، تَتہِ چھِ محفلہ وحفلہ، سۄے بوزو۔" بِلکُل۔ بہرحال، تہٕ بہٕ چھُس وۄنۍ سونٛچان، مےٚ دوٚپمَس، "ہے، وۄنۍ وٕچھو، پَگاہ کَرو، صُبحَس کَرو۔" تہٕ بہرحال، بہٕ گوس تہٕ أمِس سۭتۍ۔ بِلکُل۔ مےٚ گُزٲر راتھ تہٕ راتَس بہٕ چھُس وۄنۍ گَرِ بِہِتھ، یوٚتام وۄنۍ شام ووت حظ، تہٕ شامَس بَگٮ۪ن پوٚر مےٚ کھۄفتَن نٮ۪ماز، شام وام پوٚرُم، مےٚ ترٛوو آرام۔ بِلکُل۔ تہٕ مےٚ آو ہُہ رہبر خوابَس منٛز۔ بِلکُل، یاسیٖن صٲب۔ یاسیٖن صٲب۔ بِلکُل۔ أمۍ ووٚن مےٚ، دوٚپُن، "ہے، ژٕ کر کٲم، ژٕ گژھ شیروَن۔" أمِس اوس ناو غلام رسوٗل۔ أمِس ییٚلہِ گرِ یِم ٲسۍ، بِلکُل۔ أمِس اوس غلام رسوٗل ناو حظ۔ دوٚپُن، "ژٕ گژھ اور تہٕ تَتہِ ہسا چھُ شاہ امیٖن صٲب، چون رہبر چھُ سُے۔ بِلکُل۔ ژٕ گژھ تٔمِس نِش۔" بہرحال، تہٕ بہٕ حظ گوس ہُشار، تہٕ ہُشار ییٚلہِ بہٕ گوس، صُبحن ووٚتھُس بہٕ تہٕ چایہِ داما چیوٚو مےٚ تہٕ بہٕ گوس۔ بہٕ ییٚلہِ اوٚت ووتُس تہٕ مےٚ کٔر سلامہ ولامہ، اَتہِ چھِ واریاہ محفل۔ چھُس بہٕ أمِس بِہِتھ، تام ووٚتھ مےٚ یہِ، دوٚپُن، "راتھ کیٛاہ ووٚننَے ژےٚ بابَن؟" مےٚ دوٚپمَس، "یِتھ کٔنۍ حظ ووٚنُن۔" دوٚپُن، "ژٕ چھُکھ پَکان ہُمَن سۭتۍ، یہِ جمٲژ سۭتۍ۔" مےٚ دوٚپمَس، "کَمَن سۭتۍ؟" دوٚپُن، "ہے، ژٕ چھُکھ جماعت والٮ۪ن سۭتۍ پَکان۔" مےٚ دوٚپ، "اَہَن حظ، نٮ۪مازِ سجدٕ چھِ تِم پَران تہٕ بہٕ تہِ چھُس نٮ۪مازِ سجدٕ پَران۔" اَمہِ ساتہٕ چھَنہٕ مےٚ اَمِچ پَیہ۔ کِہیٖنۍ۔ بہرحال، گوٚو دربارہ راتھا گُزٲر تہٕ بہرحال صُبحَنَس چھُ 7:30 ہِش، 8 ہِش تہٕ دوٚپُن، "وَلہٕ یوٚتَتھ۔" أمۍ ؤنۍ مےٚ کَتھ حظ۔ بابَن ییٚلہِ مےٚ کَتھ ؤنۍ تہٕ بہٕ ووٚتھُس تہٕ درٛاس۔ بیٚکہِ دۄہ چھُ وۄنۍ أتی محفل بیٚیِس جایہِ تہٕ أمِس چھُ ناو غلام احمد مۄگرے، سُہ گُزریو، جنت کٔرنَس اللہ تعالیٰ۔ بِلکُل۔ یِہِنٛدی گَرِ۔ یہِ اوس گوٗرۍ کار حظ کران، أسۍ دۄد کانٛگنہِ کٕنان، یہِ اوس بَڑٕ رُت خۄدایَن کوٚرمُت، یِہِنٛدی گَرِ چھِ محفل۔ وۄنۍ چھِ أسۍ راتَس سۭتۍ حظ اَمہِ دۄہ۔ بہرحال ییٚلہِ مےٚ کَتھ ؤنۍ تہٕ بہٕ چھُس وۄنۍ گَرِ بِہِتھ، منٛزٕ گٔے 2 دۄہ تہٕ 3 دۄہ گٔے تہٕ یہِ بَب ووٚتھ واپَس، یہِ گوٚو۔ مےٚ آو بیٛاکھ دوس اَکھ، دوٚپُن، "ہے، أسۍ گژھو دارا۔" دارا ییٚلہِ أسۍ گٔے، اَتہِ پٮ۪ٹھ وٲتۍ أسۍ راتَس سنٛگریش باب صٲبُن۔ بِلکُل۔ اَتہِ چھِ أسۍ راتَس بِہِتھ، بہٕ ووٚتھُس صُبحَس لگ بگ پاسہِ ٲخرَس پنٛنہِ ٹایمہٕ، ییٚمہِ وقتہٕ مےٚ بَبَن ٲس کَتھ ؤنۍمٕژ، ژٕ ٲسۍ زِ وۄتھان، ییٚمہِ وقتہٕ ٲسۍ زِ پَنٕنۍ کٲم کران۔ بہٕ حظ ووٚتھُس، مےٚ چھوٚل بُتھ وُتھ، بہٕ ژاس کَمرَس منٛز، یِمَن اوس مکانہ، أمِس اوس ناو عبدالرزاق میٖر۔ یُتھُے بہٕ نٮ۪ماز لٲج، مےٚ اوس بَبَن ؤنۍمٕژ فرضِ دوٚیِمٕچ کَتھ۔ بِلکُل۔ مےٚ یُتھُے نٮ۪ماز لٲج، نٮ۪ماز پٔر مےٚ تہٕ بہٕ چھُس دُزانو بِہِتھ تہٕ مےٚ آو پَنُن حِساب۔ یُتھ آو مےٚ حِساب اَتہِ، بہٕ چھُس وَدان۔ بہٕ چھُس دَپان، مےٚ وَنے بَبَن کَتھ۔ بِلکُل۔ تہٕ مگر وٕنکیٚنَس اَتہِ چھُ یہِ کمرے گرٛٮ۪زان زَن۔ بِلکُل۔ بہرحال، یوٚتامَتھ وۄنۍ بانٛگ وانٛگ پٔرٕکھ، بانٛگ پٔرٕکھ تہٕ مگر بہٕ درٛاس وۄنۍ مسجدِ، مےٚ پٔر نٮ۪ماز وٮ۪ماز، مگر یہِ مےٚ بَبَن ووٚنمُت اوس، یہِ چھُ مےٚ زبردست مےٚ یہِ سوزِ جرس چلان۔ بِلکُل۔ أمِس ووٚن مےٚ، أمِس نفرَس، محمد یوٗسُف چھُ أمِس ناو شاہ، مےٚ دوٚپمَس، ہے، ووٚتھ أسۍ نیرو۔ بِلکُل۔ بہٕ حظ آس گَرٕ تہٕ یہِ چھُ، مطلب، شمس صٲبَن دوٚپ، دوٚپُن، فرضِ دٲیِم کرتن سرے، تَمہِ گٔژھِتھ چھی تِہُنٛدُے گرے۔ یُن تہٕ گژھُن تھٲیزِ وۄنۍ محورے، یہِ نہٕ وۄنۍ ترٛاوَکھ ژٕ اور گژھُن۔ اَتہِ پٮ۪ٹھ وٕنیُک تام چھُس بہٕ أتھۍ پنٛنِس کارَس سۭتۍ، فرضِ دٲیِمَس سۭتۍ۔ ییٚلہِ کہِ زَن رحیٖم صٲبَن ووٚن، دوٚپُن، وِرَن چھے کُنی سۄنرَس تہٕ کھارَس۔ بِلکُل۔ ووٚن دیو اَتھ کارَس۔ اَتھ کارَس سۭتۍ چھُس بہٕ اَتہِ پٮ۪ٹھ۔ اَمہِ پَتہٕ آو مےٚ اَکہِ دۄہ ذہنَس منٛز کہِ بہٕ چھُس گاو ہٮ۪تھ حظ یَتھ، اَتہِ چھُ بۄنہٕ کَنہِ زٔمیٖن اَپٲری، تہٕ اَتہِ چھُس بہٕ بِہِتھ، گاو چھِ کھٮ۪وان گاسہٕ بۄنہٕ کَنہِ، تہٕ بہٕ بیوٗٹھُس بیرِ سۭتۍ تہٕ أتھۍ سۭتۍ حظ گوٚو مےٚ بیٚیہِ یہِ سوز چالوٗ۔ سوزَس سۭتی چھُس بہٕ وَنان اَتہِ سیوٚد، مےٚ ژوٚل نیٖرِتھ سِر کَتھ مےٚ بٲنم رہبرن۔ بِلکُل۔ اے جانہِ من، جانانہِ من۔ بِلکُل۔ سُہ یار چھُ روزان منٛز گۄپھن۔ اے جانہِ من، جانانہِ من۔ وۄنۍ چھُس بہٕ دَپان، مےٚ یہِ آو، بہٕ لیکھٕ ہا یہِ، مگر اَتہِ کیٛاہ کَرٕ بہٕ؟ اَتٮ۪تھ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ کِہیٖنۍ تہِ۔ مےٚ ترٛٲو گاو أتی، بہٕ حظ ووتُس گَرٕ۔ گَرٕ ییٚلہِ بہٕ ووتُس، اَتہِ چھُس بہٕ، اَتہِ اوس مےٚ ٹیپ رِکارڈ، بہٕ اوسُس بٲتھا وٲتھا بوزان۔ مےٚ تُج ریٖل لَگٲوٕم، مےٚ تھوٚو یِم زٕ مِصرا ٹایپ کٔرِتھ، مگر یہِ مۄکلیو مےٚ ہُتی۔ بِلکُل۔ یِم زٕ مِصرا کٔرۍ مےٚ بَس۔ بِلکُل۔ اَمہِ پَتہٕ چھُس بہٕ بِہِتھ تہٕ درٛاس بہٕ بیٚیہِ گٲو نِش۔ بہٕ ییٚلہِ اوٚتَتھ بیٚیہِ ووتُس، مےٚ گوٚو بیٚیہِ یہِ کیفیت۔ بِلکُل۔ مگر اَتھ چھِ گژھان آلریڈی، ییٚمہِ ساتہٕ یہِ کلام پَرُن چھُ آسان، یہِ چھُ چشم گژھان بنٛد۔ اَتھ چھِنہٕ، یہِ چھِ چشم گٔے بنٛد، أمِس چھُ بدلہٕ عالم یِوان۔ مےٚ گوٚو بیٚیہِ اَتہِ، اَتہِ پوٚکُس بہٕ بیٚیہِ، بیٚیہِ چھُس بہٕ اَتہِ بیٚیہِ، اَتہِ گوٚو مےٚ بیٚیہِ چھُس بہٕ بیٚیہِ کلام پَران اَتہِ۔ بیٚیہِ یِہوٚے کلام۔ یِہوٚے کلام، یِہوٚے کلام۔ بیٚیہِ ترٛٲو مےٚ گاو أتی، بیٚیہِ حظ گوس بہٕ، اَتہِ چھُس بہٕ بیٚیہِ یہِ کلام حظ پَران۔ یِہوٚے کلام یُس زَن مےٚ یہِ اَتھ پٮ۪ٹھ ووٚنمُت اوس۔ بِلکُل۔ سِر کَتھ مےٚ بٲونم رہبرن، اے جانہِ من جانانہِ من۔ سُہ یار چھُ روزان منٛز گۄپھن، اے جانہِ من جانانہِ من۔ لگہٕ ہا بہٕ ناوس یارسٕے، بِلکُل۔ ناو کیٛاہ کرٕ تتھ آبسٕے۔ سُے خاکہٕ منٛز کھوٚت گُل پھلان، اے جانہِ من جانانہِ من۔ پوپریو لار ژٕ گژھ مدیٖن، تتہِ ہا ژٕ وٕچھان نازنیٖن۔ أنٛدۍ أنٛدۍ چھِ کعبس کۄنٛگہٕ چمن، اے جانہِ من جانانہِ من۔ بِلکُل۔ ہا پانہٕ ترٛاو وۄنۍ یِم سبق، یہِ مےٚ اوٚتامَتھ علم اوس، یہِ پیوٚو مےٚ ترٛاوُن۔ ترٛاوُن۔ بہٕ کیٛاہ اوسُس اوٚتام شریعتی طور چلاوان، اَوا۔ یہِ ترٛوو مےٚ وۄنۍ یہِ علمٕے۔ بِلکُل۔ کیٛازِ مےٚ آو بدلہٕ علم وۄنۍ۔ ہا پانہٕ ترٛاو وۄنۍ یِم سبق، پٔرۍمٕتۍ ژےٚ ترٛاوُن چھُے حق۔ ہاں؟ تتہِ ہو لبکھ عرشُک قلم۔ بِلکُل۔ اے جانہِ من، جانانہِ من۔ تتہِ چھی پانے بادشاہ۔ تتھ سۭتۍ روزان منتہا۔ بِلکُل۔ سدرۃ المنتہا چھُ بادشاہ تہِ، أتی نسن چھُ پانہٕ منتہا تہِ۔ منتہا پٮ۪ٹھ چھُ پانہٕ خۄدا۔ بِلکُل۔ خۄدایس کُن کوٚر رسوٗلِ پاک صلی اللہ علیہ وسلم اتہِ پٮ۪ٹھ پرواز۔ تتہِ زٮ۪و دِ تالس دم بہ دم، اے جانہِ من جانانہِ من۔ عرشس پٮ۪ٹھ چھے اکھ مسجد، ملکن سۄے چھے دیٖد با دیٖد۔ یِم ژاے تِم نہٕ تور زانٛہہ نمن، اے جانہِ من جانانہِ من۔ یُس وسہِ تتھ دٔریاوس سوٚن، تس چھی راتس لاگُن اوٚن۔ دِل پر دروٗدا دم بہ دم، اے جانہِ من جانانہِ من۔ تور نو پوشان واو چھی، تمہِ تورٕ عشقہٕ دٔریاو چھی۔ ست ریش کران تتھ کُن سرخم، اے جانہِ من جانانہِ من۔ پھٔلمٕتۍ گۄلاب تتھ باغسٕے، آبے زمزم ناگسٕے، آبے زمزم گژھ چٮ۪وان، اے جانہِ من جانانہِ من۔ تمہِ نوٗرٕ حوٗرٕ ونوان چھے، دٔرۍ گٔنٛڈۍ گٔنٛڈۍ کستوٗرٕ چھے۔ پانے چھِ وایان سازندرن، اے جانہِ من جانانہِ من۔ شیخ عزیز روزان چھی اکہٕ حال، سُہ ہا چھی تتھ جایہِ پیاران، ییٚتٮ۪تھ مےٚ رہبرن ٲس یہِ مقام پنُن ہوومُت۔ أتھۍ جایہِ چھُس بہٕ قٲیِم تہٕ دٲیِم تتہِ پٮ۪ٹھ وٕنکیٚنس۔ بِلکُل۔ از ہو کری پاین سرخم، بِلکُل۔ اے جانہِ من جانان۔ ابتدا مےٚ گوٚمُت امہِ مطلب، أمِس رہبرس سۭتۍ۔ بِلکُل۔ یعنی کہِ یہِ چھُ سُہ کلام یُس تۄہہِ ابتداہس لیوٗکھمُت چھُ۔ آ، ابتدا۔ ییٚتہِ کہِ زن کتھ کرو، تھوڑا بہت کٔرِو امِچ کیفیت بیان، چوٗنٛکہِ واریاہ یار دوس آسن نہٕ زانان تہِ کینٛہہ، أکِس شٲعرٕ سُنٛد حال کیٛاہ چھُ آسان تمہِ ساتہٕ، ییٚلہِ سُہ لیکھنٕچ کوٗشش چھُ آسان کران یا لیکھنہٕ وِزن کیٛاہ کیفیت چھِ؟ کیفیت چھِ یہِ چیٖز حظ کہِ یہِ چھُ بدل علم۔ گۄڈٕنیتھٕے چھُ ییٚمہِ ساتہٕ رہبر ییٚلہِ ژھانان کوٚر، پتہٕ چھُ اتھ کامہِ پٮ۪ٹھ اِنسان قٲیِم تہٕ دٲیِم روزان۔ بِلکُل۔ أمِس چھِ لُکن سۭتۍ گژھان تھوڑا، یہِ چھُ تنہٲیی کُن گژھان پتہٕ۔ بِلکُل۔ مطلب، بہٕ چھُس ییٚکیٛاہ، مطلب، لگ بگ چھُس بہٕ تھوڑا گژھٕ بہٕ کُنہِ ساتہٕ اورٕ یورٕ، نتہٕ چھُس بہٕ کمرس منٛز آسان ییٚتہِ بِہِتھ گرِ۔ مےٚ چھُ لگ بگ گرِکٮ۪ن بٲژن سۭتۍ تہِ روزان خاص لہذان۔ کِہیٖنۍ۔ بس ییٚتھۍ کمرس منٛز بہٕ کُنُے زوٚن۔ بہٕ چھُس أتھۍ حالس منٛز آسان یِمنٕے کلامن سۭتۍ۔ یہِ چھُ مےٚ آسان یا، مان ژٕ، مےٚ چھُ زن حیاتن نبی ژۄشو صلی اللہ علیہ وسلم۔ بِلکُل۔ یورٕ تہِ چھُ مےٚ باسان تٔمۍ سُے، یورٕ تہِ چھُ مےٚ باسان سُے۔ بِلکُل۔ مطلب، اتھ چھُ ییٚکیٛاہ مسلہٕ، اتھ چھُ ییٚکیٛاہ یا رسول لگہٕ ہاے ژے پٲرۍ پٲری۔ عاشقن چھِ چٲنۍ انتظٲری۔ بِلکُل۔ دیٖدارٕ چانہِ سۭتۍ بلکھ بٮ۪مٲری۔ عاشقن چھِ چٲنۍ انتظٲری۔ ماشاء اللہ۔ مکہٕ پٮ۪ٹھٕ مدیٖنہٕ کُن درٛایکھ ہٲری۔ ؤنۍزٮ۪س میٛٲنۍ حال سٲری۔ از ہے یی سال سون ژلٮ۪م بٮ۪مٲری۔ عاشقن چھِ چٲنۍ انتظٲری۔ راتس دۄہس چھم چٲنۍ غمہٕ خٲری، لگہٕ ہاے تتھ تاجدٲری۔ بے شک۔ پھٔلمٕتۍ گۄلاب چھی عالمن ژۄپٲری، عاشقن چھِ چٲنۍ انتظٲری۔ عربستانٕچ کوتر جُریا، درٛایہِ تتہِ آیہِ شالمٲری۔ حضرت بل تِمن دیٖدار ژۄپٲری، عاشقن چٲنۍ انتظٲری۔ بِلکُل۔ أتی ڈلس پھٔلمٕتۍ چھِ پمپوش ژۄپٲری، سۄنہٕ لانکہِ لاران سٲری۔ ذِکرِ دُزانہٕ سۭتۍ تِم چھِ دربٲری۔ کیازِ اتھ مےٚ چھِ عبادت چھُ دُزانو بِہُن۔ اتھ چھُ ژُزانو بِہُن۔ دُزانو کیٛاہ گوٚو؟ دُزانو گوٚو مطلب أمِس چھُ بِہُن کۄٹھٮ۪ن دۄن پٮ۪ٹھ۔ ییٚمہِ ساتہٕ یہِ اتھ پننِس فقیٖر سٕنٛزِ کتھِ منٛز گژھِ، بِلکُل۔ أمِس چھُ بِہُن دُزانو گوٚو دۄن، مطلب دۄن کۄٹھٮ۪ن پٮ۪ٹھ۔ یِتھ کٔنۍ أسۍ چھِنہ بیٚہوان عطایاتس۔ بِلکُل۔ عطایاتٕکۍ پٲٹھۍ چھُ أمِس بِہُن اتھ منٛز، کتھ منٛز؟ اتھ کامہِ منٛز۔ بِلکُل۔ ذِکرِ دُزانہٕ سۭتۍ تِم چھِ دربٲری، عاشقن چھِ چٲنۍ انتظٲری۔ دُرٕ پھلہِ منٛزٕ درٛاکھ، بِلکُل۔ نوٗر پھوٚل ژۄپٲری۔ یہِ چھُس بہٕ ونان امِچ کتھ۔ بِلکُل۔ عاشق چھِ چشمہٕ دٲرۍ دٲری۔ چشمن چشم درٛام ژے پرٲرۍ پرٲری۔ بِلکُل۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ درٛاو چشمو منٛزٕ چشم، مگر چٲنِس انتظارس منٛز حظ اوسُس بہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ بِلکُل۔ کعبس أنٛدۍ أنٛدۍ گتھ کر تہٕ ژۄپٲری، کعبہٕ منٛز یار پانہٕ گٲری۔ بِلکُل۔ ژٕ کر تہٕ اتھ کعبس، پنُن چھُ کعبہٕ، أمِس چھُ پننِسٕے پانس نِش کعبہٕ۔ اتھ پننِس کعبس کر ژٕ أنٛدۍ أنٛدۍ گتھ ژۄپٲری، کعبہٕ منٛز یار پانہٕ گٲری۔ سجدٕ کر تور کُن، ییٚتہِ پانہٕ چھُ بٲری۔ بِلکُل۔ خۄداوندِ کریٖم دپان، ییٚلہِ ہسا ژٕ نٮ۪ماز پرکھ، یا سمجھ ژٕ مےٚ چھُ خۄدا وٕچھان، بِلکُل۔ نتہٕ سمجھُن بٕے چھُسن خۄدا وٕچھان۔ بِلکُل۔ گوٚو ییٚتہِ چھُس بہٕ ونان، سجدٕ کر تور کُن، ییٚتہِ پانہٕ بٲری۔ بِلکُل۔ اہدنا الصراط المستقیم چہِ وتہِ پٮ۪ٹھ روز۔ شب چھے راتھ، شب چھے برات، بِلکُل۔ روزدار درگاہ پران صلوات، تِم درود ژے پران راتس ژۄپٲری، عاشقن چھِ چٲنۍ انتظٲری۔ چشمہٕ کر بند، تراو تو نظر۔ چشمہٕ کر بند، تراو تو نظر۔ مکہٕ تَے مدیٖنہٕ اَن تو خبر۔ بِلکُل۔ پھٔلمٕتۍ مِنارس نوٗر چھُس ژۄپٲری۔ یِم زن تتہِ مِنارِ شریٖف چھِ رسوٗلِ رحمت صلی اللہ علیہ وسلم، اتھ حظ چھُ نوٗر ژۄپٲرۍ پھۄلان۔ بِلکُل۔ مگر چشمہٕ ییٚمہِ ساتن عاشق چھُ بند کران، أمِس چھُ یِوان بدلہٕ گاش۔ أمِس چھُ یِوان بدل گاش۔ مثال، أسۍ چھِ دۄہلہِ پکو، یہِ چھُ اَسہِ، یہِ گوٚو دُنیٲیی گاش۔ مگر ییٚمہِ ساتہٕ اِنسان چھُ تنہٲیی منٛز گژھان، بِلکُل۔ أمِس چھُ یِوان بٲطنی گاش۔ بِلکُل۔ ییٚمہِ ساتہٕ یہِ بٲطنَس منٛز ژاو، پَتہٕ چھُ یہِ آسان مدیٖنہ پاکَس گَتھ کَران اَندو۔ بِلکُل۔ اَوَے چھُ ییٚتٮ۪تھ مےٚ ووٚنمُت، پھٔلمٕتۍ مِنارَس نوٗر چھِ ژۄپٲری، عاشقن چٲنۍ انتظٲری۔ بِلکُل۔ شیخ عزیز اوس سُے ڈیڈِ تل پیاران۔ بِلکُل۔ اکہٕ دِلبب صٲب گاران چھُس۔ یہِ حظ چھِ اَسہِ زیارت اکھ پٮ۪ٹھ۔ سۄ چھی کران چٲنۍ خدمت گُزٲری۔ عاشقن چھِ چٲنۍ انتظٲری۔ یہِ چھِ زیارت شریٖف چھِ ییٚتہِ سیوٚد۔ بِلکُل۔ تہٕ اَمیُک خدمت گُزار تہِ چھُس بہٕ تہٕ اَتھ چھُس جناب یہِ چلاوان تہِ چھُس بہٕ یہِ زیارت۔ زانُن کہِ مُختٔلِف کلام چھُو تۄہہِ یِم زَن کہِ درٕج بند چھُو تۄہہِ کٔرمٕتۍ۔ اہن حظ۔ قلم بند چھِ کرنہٕ آمٕتۍ وٕنکیٚس، شایع تہِ سپٕدمٕتۍ کِتابن اندر، یِتھ کٔنۍ زن زٕ کِتاب تہِ چھِ۔ تہٕ ییٚتہِ کیٛاہ زن کتھ کرو أسۍ، تُہنٛز شٲعری کمہِ اندازٕ چھِ، مطلب کمہِ چیٖزُک سُہ مُشُک چھُ میلان أکِس عاشقس، تہٕ امہِ علاوٕ کٕم کٕم قٕسمٕکۍ کلام چھِو تۄہہِ قلم بند کٔرمٕتۍ، یا کۭتیاہ تعدادس منٛز چھِ یِم کلام؟ یَتھ حظ، یہِ حظ چھِ اکھ کِتاب مےٚ گۄڈٕنِچی ٲس، چھِ فنا فی شیخ حظ۔ مےٚ حظ کٔرمٕژ پَرُس پاس۔ بِلکُل۔ بیٛاکھ چھِ اَسہِ اوترٕ حظ ژَندَن کُل۔ یہِ تہِ چھِ اوترٕ اَتہِ پاس حظ۔ فنا فی شیخ چھُ شیخ نوٗر دیٖن ولی رحمتہ اللہ علیہ۔ دَپان پیٖرٕے بَب تَے پیٖرٕے چھُ موجی۔ بِلکُل۔ پیٖرٕے چھُم دۄن أچھَن ہُنٛد گاش۔ دَپان پیٖرَن یَتھ مٔرِس میٛٲنِس وُسعت لٲجی۔ پُنٮ۪ن چھُم شریٖک، پاپَن کوٚرنم ناش۔ بِلکُل۔ یہِ چھُ رہبر کرُن ہر أکِس۔ سٲری چھِ کلامِ شیخ العالمہٕ سُنٛد نعت پران، کلامہٕ پران۔ بِلکُل۔ مگر ییٚتٮ۪تھ شیخ کٲمِل ونان چھُ، یہِ ہر کٲنٛسہِ انسانس چھےٚ، ژےٚ چھُے رہبر کرُن۔ پتہٕ کیٛازِ چھِنہٕ لوٗکھ یہِ رہبر کران؟ ییٖژہن یِمن اتٮ۪تھ دُنیٲیی طور ضروٗرت چھِ، تیٖژہن چھِ یِم استعمال کران۔ بِلکُل۔ ییٚتٮ۪تھ یِمن وۄنۍ علمِ بٲطِنس کُن چھُ گژھُن، بِلکُل۔ ییٚتٮ۪تھ یِمن راہِ حقٕچ وتھ چھِ ژھارٕنۍ، بِلکُل۔ توکُن چھِنہٕ یِم گژھان کِہیٖنۍ۔ کیٛازِ یِمن چھُنہٕ دُنیا یپٲرۍ، یِمن چھُ دُنیاہس سۭتۍ کٲم۔ بِلکُل۔ عقبیٰ چھُ بدلہٕ چیٖزا اکھ۔ ییٚتٮ۪تھ یِمو ووٚن پتہٕ، دوٚپُکھ، پُنٮ۪ن چھُم شریٖک۔ اگر ہسا وۄنۍ بہٕ کانٛہہ عبادت کرٕ، اتھ چھُ مےٚ رہبر تہِ شریٖک۔ پاپن میانٮ۪ن کوٚرُن ناش، کیٛازِ مےٚ ہٲو أمۍ راہِ مستقیٖمٕچ، اہدنا الصراط المستقیٖمٕچ وتھ۔ ییٚتٮ۪ن زن أسۍ کتھ ؤژھ، أسۍ چھِ وٕنکیٚس کتھ کران فنا فی شیخس پٮ۪ٹھ۔ اہن حظ۔ فنا فی شیخٕچ ییٚلہِ کتھ کرو أسۍ، یِتھ پٲٹھۍ زن واریاہن صوٗفی کرامن ہُنٛد مانُن چھُ یہِ کہِ فنا فی شیخ چھُ اکھ مُقام یُس زن أکِس عاشقس حٲصِل گژھان چھُ۔ صحیح۔ امیُک مطلب چھِ یژھان أسۍ زانُن۔ مطلب کیٛاہ گوٚو؟ یہِ چھُ أکِس جایہِ شمس صٲب ونان، دپان، درختا چھی کُنُے لچھِ بٔدۍ ناوو۔ بِلکُل۔ امہِ کُے مٮ۪وٕ کتہِ درٛاوو لو؟ یوٚدُے چھُکھ پۄختہٕ کار، نۄختہٕ پرزٕناوو۔ پانہٕ مٔنٛزۍ پان پرزٕناوو لو۔ بِلکُل۔ أگنُے سپن، دٔگنیار ترٛاوو۔ بِلکُل۔ خۄداے ہا چھی وحدہ لا شریٖک۔ بے شک۔ أمِس مہٕ ٹھہراوُن ژٕ شریٖک۔ کِہیٖنۍ تہِ۔ یہِ چھُے کُن خۄدا۔ گۄڈٕ چھُ شریعت۔ عاشقس نِش گژھِ گۄڈٕ آسُن شریعت۔ بے شک۔ ییٚلہِ أمِس شریعت آسہِ، تٔمۍ سٕے نِش چھُ طریٖقہِ نبی صلی اللہ علیہ وسلم۔ ییٚمِس طریٖقہِ نبی آسہِ، تٔمِس نِش چھُ حقیٖقت۔ ییٚمِس نِش حقیٖقت آسہِ، تٔمۍ سٕے نِش چھُ پتہٕ معرفت۔ گوٚو، گۄڈٕنیتھٕے چھُ أمِس درختا چھی کُنُے لچھِ بٔدۍ ناوو۔ اِنسان چھُ، یہِ چھُ آدم لچھِ بَدٮ۪ن ناوَن منٛز۔ یہِ چھُ ہیٚرِ پٮ۪ٹھٕ بۄن تام چھُ الف یہِ خۄداے سُنٛد آسُن۔ بِلکُل۔ چھُنہ؟ اَتھ منٛز چھُ وٕچھُن خۄداے سُنٛد، اگر یَتھ منٛز آسُن چھُ، اَتھ منٛز چھِ لچھِ بٔدۍ ناو۔ وۄنۍ چھُ شمس صٲب وَنان، دَپان أکِس جایہِ، دَپان، سجوٗدَس منٛز مےٚ بیوٗٹھُم، وجوٗد شہوٗد سپدُم گُم۔ گوٚو، أمِس منٛز چھُ شِو أتی، شیطان تہِ چھُ أمِس منٛز أتی۔ أمِس چھُ وٕچھُن شیطان سُنٛد حصہٕ کُس ہیوٗ چھُ مےٚ یَتھ منٛز۔ یہِ چھُ أمِس رہبرٕے وَنان۔ ییٚلہِ یہِ شیطان سُنٛد حصہٕ أمِس رہبر چھُ ہاوان، یہِ چھُ اَتھ ژھٕنان ترٛٲیِتھ۔ یہِ کیٛاہ چھُ رَٹان؟ سجوٗدَس منٛز مےٚ بیوٗٹھُم، یہِ چھُ رَٹان سجوٗدٕچ جاے۔ سجوٗد گوٚو ییٚتٮ۪تھ أمِس عبادت چھِ کَرٕنۍ۔ سجوٗدَس منٛز مےٚ بیوٗٹھُم، دوٚپُن وجوٗد تہٕ شہوٗد۔ یہِ ہسا ژھُن مےٚ شاہ پا وجوٗد، یہِ ژھُن مےٚ ترٛٲیِتھ۔ وجوٗدٕچ ییٚلہِ زَن کَتھ چھِ یِوان، وجوٗد چھُ اَکھ عام اِنسان تہِ زانان، وجوٗد یعنی کہِ جسم۔ تہٕ شہوٗدٕچ کَتھ ییٚتٮ۪ن چھِ یِوان، تَتٮ۪ن چھِ واریاہ تِم اِنسان غٲفِل تہِ روزان۔ اہن حظ۔ تہٕ شہوٗد کیٛاہ گوٚو؟ شہوٗد چھُ اِنسانَس، یہِ چھُ وَسُن تہٕ کھَسُن۔ یِم زَن یِم شاہ وَسان تہٕ کھَسان چھُ، بِلکُل۔ یہِ گوٚو شہوٗد۔ مثلاً أکِس جایہِ چھِ وَنان شمس صٲب، دَپان، ألفَس تہٕ میٖمَس چھے کُنی زانَے۔ ألفَس تہٕ میٖمَس چھے کُنُے۔ شیٖنَن تَتہِ کھیوٚو ارمانَے۔ دَپان، یِمو شاہو کھیوٚو تَتہِ ارمان۔ یِم لٔگۍ نہٕ تور کینٛہہ۔ کور؟ سجوٗدَس کُن۔ لامَن سر ترٛوو در طوٗفانَے۔ بہرحال، یِم زَن یہِ کَتھ بوزان چھِ، یِمَن چھِ پَتہ یہِ لام کیٛاہ چھُ، یا اَمہِ کھۄتہٕ تہِ آسہِ اَتھ شرح تہٕ، مطلب، یا پھر بہٕ یہِ تۄہہِ اِشارَن منٛز، اِشارَن منٛز، تِمَن چھِ پَتہ، دَپان، لامَن سر ترٛوو در طوٗفانَے، ہر ذرٕ تی چھی عیانَے۔ واوَس گَرٕ کَتہِ سَر کَر پانَے۔ یِم چھِ زٕ واو، اَکھ واو چھُ یہِ وَسُن تہٕ کھَسُن، بیٛاکھ چھُ أچھ کُن واو۔ واوَس گَرٕ کَتہِ؟ سَر کَر پانَے۔ ہر ذرٕ تی چھی عیانَے۔ یَتھ وَنان رحیٖم صٲب تہِ واوٕے چھُ، رحیٖم صٲب بے پرواے۔ واوٕے دٔریاو، واوٕے چھُ دِل۔ بِلکُل۔ واوَس سۭتۍ روز وٲصِل۔ دَپان واوَن واوَس کیٛاہ بَر ماے، لالو لالَن منٛز کَرَے جاے، لَچھِ بٔدۍ پیالَے بَرنَے آے، لالو لالَن منٛز کَرَے جاے۔ واو کیٛاہ گوٚو؟ یہِ واو چھُ أشکُن واو چھُ اَکھ۔ أشکُن واو گوٚو، مِثالَس ژےٚ ترٛٲوٕتھ نظر، ییٚتہِ پٮ۪ٹھ ترٛٲوٕتھ ژےٚ نظر حظ، مِثالَس یَتھ پہاڑَس، اَتھ چھُ لَگان اَکھ سیوٗ، بیٛاکھ واو لَگہِ، اَتھ لَگہِ توتہِ 1 مِنَٹ۔ یُس ظٲہری واو چھُ، یہِ گوٚو کٲشِر پٲٹھۍ یہِ پَکہِ۔ مگر ہُہ چھُ نظرٕے یوت، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیرے۔ یہِ چھِ نگاہ۔ یہِ واو چھُ نگاہ۔ اَوَے چھِ ذات تہٕ صفات۔ یہِ چھِ اَتہِ ذات، یہِ چھِ صفات۔ ذاتس، شمس صٲب دَپان، ذاتس تہٕ صفاتس چھے مِلوَن۔ خاص الخاص چھِ منٛز خاصن۔ ووٚن تیو ہر ذرٕ، کُنہِ ما چھِ ژھٮ۪ن۔ بِلکُل۔ خاص الخاص چھِ منٛز خاصن۔ ذات چھِ گژھان صفاتس نِش۔ یِمن چھِ مِلوَن، یہِ چھُ کُنُے، مگر پتہٕ چھُ یِمن بُتھِ گژھان کُنُے۔ بُتھِ چھُ گژھان۔ بِلکُل۔ ییٚمہِ ساتہٕ ذات تہٕ صفات رَلے، حضوٗرِ پاک صلی اللہ علیہ وسلمس منٛز چشمہٕ پننہِ، ییٚلہِ یِم سدرۃ المنتہا وٲتۍ، اَتٮ۪تھ ووٚن یِمو جبریٖلس، دوٚپُس، جبریٖلن دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ دزن خۄداوندِ کریٖم سٕنٛدِ نوٗرٕ سۭتۍ پر۔ دوٚپنس، بہٕ ہٮ۪کہٕ نہٕ ییٚتہِ یورٕ وۄنۍ پٔکِتھ۔ پٔکِتھ کِہیٖنۍ تہِ۔ اَتٮ۪تھ گٔے رسوٗلِ رحمت صلی اللہ علیہ وسلم، ذات گٔے وۄنۍ، صفات گٔے وۄنۍ ذاتس سۭتۍ۔ ییٚتٮ۪تھ شمس صٲبن ووٚن، سدرۃ المنتہا کیٛاہ زبر مقام۔ نہ چھُ تَتہِ صُبح، نہ چھُ تَتہِ شام۔ نوٗرٕ مشالہِ ہٮ۪تھ چھُ حورٕ وَنوان، ظہوٗر تَمہِ کُے چھُ دۄن۔ خۄدا در محمد کَتھ دَپان صلات؟ کیٛاہ ٲس ذات، کیٛاہ اوس صفات؟ کُس سنا کس اوس سجدٕ دِوان؟ ظہوٗر تَمہِ کُے چھُ دۄن عالمن۔ اَتہِ رۄب نٮ۪ماز چھا پَران، اَتہِ خۄدا دروٗد چھا پَران، اَتہِ یہِ چھُ دروٗد، صلوات چھِ، یہِ چھِ صلوات گٔے نٮ۪ماز تہِ۔ صلوات گوٚو رۄب اوس اَمہِ ساتہٕ دروٗدے پَران رسوٗلِ پاک صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ گوٚو خۄدا در محمد کَتھ دَپان صلات، کیٛاہ ٲس ذات، کیٛاہ ٲس صفات، کُس سنا کس اوس سجدٕ دِوان۔ بہرحال، یہِ چھُ مُقام، بہرحال، اَتھ کیٛاہ، یہِ چھُ وۄنۍ تِمن پتہ، یِمن یہِ اَمیُک زان آسہِ۔ بِلکُل۔ اللہ تعالیٰ ہن تھٲومٕژ، تِمن چھِ یہِ کَتھ سمجھ یِوان، تِم چھِ یہِ کَتھ بوزان۔ فنافی شیخٕچ ٲس کَتھ چلان۔ اکھ عاشق کِتھ کٔنۍ واتہِ فنافی شیخس تام؟ أمِس چھُ رہبر کرُن، أمِس چھُ رہبر کرُن، رہبرس ورٲے چھُنہٕ کانٛہہ چارٕ۔ 1100 ؤلی آے کم بیش مُلکہِ کشمیٖرس منٛز۔ بِلکُل۔ تمامن پیٚیہِ رہبری کرٕنۍ۔ أسۍ کیٛازِ چھِ غٲفِل؟ ییٚلہِ تِمن رہبری پیٚیہِ، تیٚلی چھِ تِم زِندٕ۔ بِلکُل۔ تیٚلی چھُ خۄداوندِ کریٖم قرآنِ پاکس منٛز ونان، یا رسول اللہ صلی اللہ علیہ وسلم۔ بِلکُل۔ یِنہٕ حظ یِمن خلاف کانٛہہ اوٚنٛگُج تُلی، یِمن خلاف ہسا بہٕ کران اعلانِ جنگ۔ بِلکُل۔ اکھ حظ چھُسے بہٕ تہِ کران، بیٚیہِ کٔرۍ زِ ژٕ تہِ یِمن خلاف اعلانِ جنگ۔ کمن خلاف؟ یِم اولیاہن الہن خلاف اوٚنٛگُج۔ عامس کیٛازِ نہٕ ونان سُہ؟ عام لُکن کیٛازِ نہٕ سُہ ونان، یِمن خلاف حظ کرٕ بہٕ ہُہ تہٕ یِمن خلاف کرٕ بہٕ ہُہ؟ گوٚو، یہِ چھُ رہبری چھِ کرٕنۍ، یہِ چھِ بیعت آمٕژ۔ رسوٗلِ پاک چھُ أکِس جایہِ ونان، رحیٖم صٲب ونان، دپان، آز سیٖنہٕ نبی سِرکتھ آیہِ۔ بِلکُل۔ شاد گٔے شاہی ولایت۔ بے شک۔ مگر زٮ۪و تتھ ٲس تہٕ پھیٖر ہر جایہِ۔ بِلکُل۔ بہٕ پرٕ ہا یہِ واز ممبرس پٮ۪ٹھ۔ بِلکُل۔ مگر اتھ چھنہٕ سۄ زٮ۪و کینٛہہ۔ ییٚتہِ وۄتھِ نار سٲرسٕے۔ بے شک۔ ییٚتہِ وۄتھِ تڑا دُم، دپان، ہے، یہِ کیٛاہ پران یہِ؟ ییٚمۍ کیٛاہ لوگ یہِ پرُن؟ بِلکُل۔ اوے فرمووُن، دوٚپُن، آز سیٖنہٕ نبی سِرکتھ آیہِ، شاد گٔے شاہی ولایت، مگر زٮ۪و تتھ ٲسٕے نہٕ پھیٖر ہر جایہِ۔ لگیو ژھایہِ ہاب مدنو۔ سۄندر مال وجنس چانے مایہِ۔ بے شک۔ لگیو ژھایہِ ہا مدنو۔ بے شک۔ یِہوٚے کتھ فرموو حضرت علی کرم اللہ وجہس۔ حضرت علی کرم اللہ وجہن فرموو یِہوٚے امام حسین علیہ السلامس۔ کربلاہس منٛز آو یِہوٚے راز واقعہ کرنہٕ یزیدس۔ شہادت سپدے أتھۍ کتھِ پٮ۪ٹھ تتہِ۔ یِمن اِنسانن وٕنکٮ۪ن یہِ کتھ ونو، یِمن چھُنہٕ، یہِ چھُنہ ہُہ کھسلت۔ دپان ییٚتہِ نَے، رحیٖم صٲب ونان، ییٚتہِ نَے عشق، تتہِ کیٛاہ درٛاوو؟ کاوو لو نتہٕ لو۔ یہِ چھُ کاو اِنسانس، اِنسانس چھِ زٮ۪و، یہِ چھُ کاو۔ اِنسان چھُ نٮ۪ماز پران۔ حضوٗرو فرموو، یِمن ییٖتن وٲل یِمن نٮ۪مازن۔ بِلکُل۔ یِمن نٮ۪مازن، پننہِ نٮ۪مازِ نِش آسان بے خبر۔ بے شک۔ خۄدایے سیوٚد چھُ وَنان، بہٕ چھُس من حبل الورید، ژےٚ چھُسے بہٕ شاہ رگ کھۄتہٕ نزدیٖک، تَلہٕ ژٕ کر رہبر۔ اَسے ہُتہِ کوٚر وعدٕ، الست بربکم، ربن دوٚپ، بہٕ چھُس تُہُنٛد رۄب، اَسہِ کوٚر قالوا بلیٰ۔ ییٚتہِ کیٛاہ چھُ مٔشِتھ؟ ییٚتہِ کیٛاہ چھِ تَتھ فرمانَس پٮ۪ٹھ؟ اگر أسۍ وٕچھو، تُہُنٛد وَنُن چھُ کہِ رہبر یوٗت کال نہٕ اِنسان کَرِ، اَتھ گژھن پَتہٕ تٔمِس تِم آوازٕ، یعنی کہِ یہِ بوزِ تِم آوازٕ، یِم زَن تِم آوازٕ آسن خۄداے سٕنٛدِ طرفہٕ۔ ییٚتہِ کہِ زَن أسۍ تۄہہِ نِش یَژھو زانُن کہِ رہبر سٕنٛدِ وَرٲے، رہبر سٕنٛدِ برٛونٛہہ ہیٚکیٛاہ أکِس اِنسانَس، ییٚمِچ اَمِچ تڑپ آسہِ، سُہ ہیٚکیٛاہ تِمن منزلن تام وٲتِتھ، تِمن منزلن ہُنٛد نظریہ ہیٚکیٛاہ سُہ اختیار؟ اکھ چیٖز کہِ رحیٖم صٲب وَنان، دَپان، سۄندر مال وٲجنَس چانہِ مایہِ، لَگیو ژھایہِ ہا مَدنو۔ شمس صٲب وَنان، دَپان، اللہ تہٕ ہو ہو چھُم درمَنَے۔ دَپان، مےٚ ییٚلہِ اللہ، اللہ، اللہ کوٚر، بِلکُل۔ خۄدایَن دوٚپنَم، ہو، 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 وَن سا۔ یہِ چھُ وجوٗدسٕے منٛز ذِکِر۔ ییٚلہِ أسۍ پَرو اللہ، اَکھ گٔے ذِکرِ جہری۔ بِلکُل۔ أسۍ چھِ پَران زبٲنۍ سۭتۍ۔ اللہ، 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 اللہ۔ چھِنہ پَران؟ بے شک۔ یہِ چھِ زبٲنۍ ذِکِر چھَنہٕ کِہیٖنۍ۔ بِلکُل۔ یہِ چھُ أنٛدرَے وَندٕ میون ہُنٛدریومُتُے۔ گوٚمُت چھُ از تقوا۔ ہٮ۪س ہوشہِ نِشے چھُس بہٕ گوٚمُتُے۔ گوٚمُت چھُ از تقوا۔ ییٚلہِ أنٛدرٕ اللہ گژھِ، بِلکُل۔ شمس صٲب وَنان، ییٚلہِ مےٚ أنٛدرٕ پوٚر اللہ، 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 مےٚ ہسا گوٚو اورٕ ہو، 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 ہو۔ بہٕ ہسا چھسے ییٚکیٛاہ، بہٕ ہسا چھسے۔ دَپان، اللہ تہٕ ہو، ہو، ییٚلہِ مےٚ اورٕ گوٚو، مےٚ کوٚر اَکہِ لَٹہِ اللہ، اورٕ گوٚم دۄیہِ لَٹہِ۔ وَن سا کیٛاہ گژھی، وَن سا کیٛاہ گژھی، شمس صٲب۔ چھُم درمَنَے، مگر پنٛنِسٕے وجوٗدَس منٛز۔ بہٕ کیٛاہ وَنَے، تی گوٚو ظہوٗر۔ یہِ ہسا ٲس مےٚ رسوٗلِ پاک صلی اللہ علیہ وسلم سٕنٛز آواز اورٕ۔ یہِ حظ گٔے مےٚ حضوٗر صلی اللہ علیہ وسلم سٕنٛز۔ بہٕ سِر شمس فقیٖر وَنَے، بہٕ ہا وَنَے ژےٚ سِر، مگر سر ترٛاو پتھر در مخموٗر۔ سُے اَژِ یَس تورٕ بر مُژرَنَے، اور گژھن نہٕ سٲری کینٛہہ۔ بِلکُل۔ کیٛازِ؟ ییٚلہِ ہُتہِ ووٚن رۄبَن، الست بربکم، اَتہِ گٔے زٕ کیٹگری۔ کٔژ؟ اکھ کیٹگری ٲس وٕچھان یِتھ کٔنۍ، یِمو پوٚر عرشَس لا الہ الا اللہ محمد رسول اللہ۔ آسان، تِمو وٕچھُے نہٕ سُہ لا الہ الا اللہ محمد رسول اللہ کیٛاہ چھُ۔ اَوَے ووٚن لالہِ، دوٚپُن، لا الہ الا اللہ، صحیح کوٚرُم، وحی کوٚرُم پَنُن پان۔ بے شک۔ سجوٗد أنٛدرَے موجوٗد میوٗلُم، ہرمکھ وٕچھُم پننُے پان۔ لہذا یہِ چھُ یوٚتام نہٕ رہبر کرِ اِنسان، پیٖرٕے چھُ سورُے۔ پیٖرٕے بب تۄہہِ شیخ پاکن ووٚن، پیٖرٕے چھُ رہبر، رہبرٕے وَنہِ أمِس، کیٛازِ یہِ چھُ مُقام سُہ، یہِ چھُ، یَتھ کیٛاہ پردٕ مُژراو، بہٕ مُژراوٕ ہا، بہٕ وَنہٕ ہا دٔلیٖل یہِ۔ مگر اَتھ چھُنہٕ موقعے وَننَس۔ یہِ چھُ سِر، سِرِ نبی صلی اللہ علیہ وسلم۔ لہذا چھُ اَتھ حظ چھُ گوٚبرٕ میانہِ۔ یہِ چھُ یژھان زانُن کہِ اَتٮ۪ن چھُ أکِس صٲحبہٕ سُنٛد، سٲنِس عزیٖز سُنٛد یہِ اکھ سوال، پھٔلمو آبہٕ کی گُلۍ، اَتھ ہیٚکِو تُہۍ تھوڑا وضاحت کٔرِتھ؟ دَپان شمس صٲب، شمسو عشقس چھُنہٕ سلسل، ہوش کر یِن ییٚتہِ بنکھ غٲفِل۔ کُلہِ روٚس چھُ موٗل، موٗلہٕ روٚس چھُ کُل، آبس پھٔلمو آبٕے گوٚل۔ گۄڈٕنیتھٕے چھُنہٕ، ییٚلہِ یہِ تورٕ یہِ کتھ آیہِ، یہِ آیہِ سلسلن منٛز۔ تورٕ آیہِ بِلکُل۔ سِنہٕ بہ سِنہٕ آیہِ نا یہِ کتھ تورٕ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ یورٕ امِچ محنت کرو، اسہِ چھُ ڈایریکٹ گژھُن ربِ کایناتس کُن۔ بے شک۔ اتھ چھُنہٕ منٛزٕ منٛزٕ سلسلہٕ تھاوُن۔ مثالہٕ، کینٛہہ نفر چھِ واریاہ یِم زن پیٖرن چھِ سجدٕ کران، پیٖرن ہٕنٛدٮ۪ن فوٹوَن چھِ سجدٕ کران، یہِ چھِ کران تِم بُت پرستی۔ یہِ چھُنہٕ قرآن کینٛہہ، یہِ چھُنہٕ حدیث کینٛہہ، یہِ چھُنہٕ خۄداے سُنٛد حُکُم تہٕ نہ چھُ رسوٗلِ پاک صلی اللہ علیہ وسلم سُنٛد حُکُم۔ یہِ چھُ یورٕ گژھُن أمِس سیوٚد خۄداوندِ کریٖم رَٹُن۔ اَوَے ووٚن شمس فقیٖر، دوٚپُن، شمسو عشقس چھُنہٕ سلسلہٕ، یِنہٕ ژٕ سلسلن منٛز اژکھ کینٛہہ۔ بِلکُل۔ یورٕ گژھکھ واپس، تورٕ آیہِ یہِ کتھ سلسلن منٛز، یورٕ ییٚلہِ ژٕ واپس گژھکھ، اسہِ چھُ یورٕ گژھُن، اللہ اکبر، اسہِ چھُ خۄداوندِ کریٖم رَٹُن۔ بِلکُل۔ ذاتِ پاکہِ حضرتِ اللہ۔ یہِ نہ ژٕ یورٕ اتھ منٛز پیٖر تھاوان، بیٛاکھ تھاوان، ہُہ تھاوان، مثال۔ بِلکُل۔ کینٛہہ اِنسان چھِ دَپان، ہے، أسۍ ہسا چھِ اولیاء اللہ نِش گژھان، یِم ہسا چھِ اَسہِ سجدٕ۔ کٔمۍ اولیاہن ووٚن کٲنٛسہِ، ژٕ کر مےٚ سجدٕ؟ ووٚنا کٲنٛسہِ؟ نہ کٲنٛسہِ ووٚن نہٕ۔ یہِ چھِ اَسہِ پنٕنۍ خٲمی۔ بِلکُل۔ خۄدا چھُ وحدہ لا شریٖک، تٔمِس چھُنہٕ کانٛہہ شریٖک۔ بے شک۔ اولیاء اللہ تہِ ٲسۍ رۄب سٕنٛزٕے عبادت کران۔ ہر کانٛہہ چھُ کران رۄب سٕنٛزٕے عبادت۔ وۄنۍ چھُ سمجھُن اولیاء اللہ کیٛاہ گوٚو۔ اوٚتتھ اگر گژھو، بِلکُل۔ اَتہِ چھُ اللہ تعالیٰ سٕنٛدِس، اَتہِ چھُ دربار رُت۔ اَمہِ دربار منٛز چھُ اِنسان فٲض ہٮ۪تھ یِوان۔ بے شک۔ اَمہِ دربار منٛز چھُ اِنسان وٕچھان رحمتُک دربار۔ بے شک۔ اَتٮ۪تھ چھِ وسالت۔ اَتٮ۪تھ اگر رۄبَس وَنو، "ہے رۄبا، ییٚمۍ سٕنٛدی پاس کر میٛانٮ۪ن گۄنہَن مغفرت۔" بِلکُل۔ ییٚلہِ مٲلِس ماجہِ ہِنٛزِ قبرِ پٮ۪ٹھ چھُ جٲیِز گژھُن، یور کیٛازِ چھُ گۄناہ یِم وَنان گژھُن؟ بِلکُل۔ اوٚتَتھ کیٛازِ گژھن؟ بِلکُل۔ یہِ چھُ رحمتُک دربار اَتٮ۪تھ۔ بے شک۔ بہرحال، وۄنۍ چھُ یہِ چھُ پَنُن پَنُن واتنیار، یَس یَپٲرۍ واتنیار چھُ، سُہ چھُ توٚتَتھ واتان۔ بِلکُل۔ تہٕ بہرحال، رۄبِ کاینات گژھِ ہر کٲنٛسہِ اِنسانَس رحمتٕچ نظر کَرُن۔ بے شک۔ رحمتہٕ کٮ۪ن دربارَن منٛزٕے ترٛاوُن۔ سانٮ۪ن گۄنہَن گژھِ رۄب مغفرت کَرُن۔ أسۍ چھِ گۄناہ کار، نابکار۔ بِلکُل۔ اَسہِ گژھِ خۄداوندِ کریٖم ٲخرَس تہِ مغفرت کَرُن۔ آمین۔ تہٕ بیٚیہِ چھُ بوٚڑ مین مسلہٕ چھُ رہبری کَرُن، کیٛازِ اَتھ چھِ تھاوان منٛزٕ دٔگۍ نیار تہِ۔ بِلکُل۔ رہبر چھُ اصلی کَرُن دیٖدارِ نبی اکرم صلی اللہ علیہ وسلم موٗجوٗب۔ بِلکُل۔ من عرف نفسہ فقد عرف ربہ۔ ییٚمۍ پنُن نفس پچھون، تٔمی پچھون، فرموو حضوٗرِ پاک صلی اللہ علیہ وسلم، تِمو پچھونس بہٕ۔ یِمو بہٕ پچھونس، تِمو پچھون خۄدا۔ شمس صٲبن ووٚن، دوٚپُن، نفسٲنۍ ہٮ۪تھ چھے نۄقصان دیٖنس، مگر بَیی نہٕ اتھ زٔمیٖنس، شیخ پاکن، بَیی نہٕ اتھ زٔمیٖنس پھل۔ بے شک۔ پتہٕ دوٚپُن، نفس دِتہے تورے میٖنِتھ۔ بے شک۔ گژھکھ ژیٖنِتھ۔ نفس دِتہے تورے میٖنِتھ۔ گژھکھے ژیٖنِتھ، کرکھ نہٕ فوت۔ دم دیو حقس، لال گژھکھ زیٖنِتھ۔ نتہٕ چھی کُل نفس ذائقۃ الموت۔ اسہِ چھُ نفس چھِ ترٛےٚ، قرآن پاکن ذِکر کٔرمٕژ نفسن ہٕنٛز۔ بِلکُل۔ اکھ ہسا چھُ اِنسانس منٛز، اکھ چھُ نفسِ امار، بِلکُل۔ بیٛاکھ چھُ نفسِ لوام، بِلکُل۔ بیٛاکھ چھُ نفسِ مطمئن۔ یِمن پٮ۪ٹھ ہیٚکِو تُہۍ تھوڑا روشنی ترٛٲوِتھ؟ بِلکُل۔ امار چھُ اِنسانس ییٚتہِ بۄن کُن۔ مان ژٕ، یوٚتام أسۍ لیف چھِ رٹان، اوٚتام چھُ یہِ، یوٚتام گرمی چھِ، یہِ چھُ اوٚتام عزازیٖلس، عزازیٖل سُنٛد گرٕ، یَتھ منٛز نار اوس، مطلب، وُشنیر یَپٲرۍ یَپٲرۍ کانٛگٕر ٲسۍ چھِ یَپٲرۍ پھِران لرِ لرِ، اَپٲرۍ اَپٲرۍ چھُ تٔمۍ سُنٛدُے گرٕ۔ بِلکُل۔ اَوَے چھُ، یہِ چھُ نفسِ امار، ییٚتٮ۪تھ چھِ أسۍ اَتھٕ گنٛڈان پَران نٮ۪ماز، چھِنہ؟ بے شک، بے شک۔ أسۍ چھِ دُنیا ژھاران، یہِ چھُ امار۔ بِلکُل۔ لوام چھُ اَمہِ ہیوٚر۔ لوام چھُ اِنسانَس، اَمہِ ہیوٚر۔ لوامٕچ کٲم چھِ عبادت کَرٕنۍ۔ بِلکُل۔ پَتہٕ ییٚتٮ۪تھ یہِ عبادت کَرِ، تَتٮ۪تھ گژھِ یہِ گژھُن مطمئن۔ مطمئن کَمہِ چیٖزٕ سۭتۍ گژھِ یہِ وۄنۍ؟ مطمئن گژھِ یہِ اَمہِ چیٖزٕ سۭتۍ، شمس صٲبَن دوٚپُن، دِل چھُے عرشِ اعلیٰ، تَتھ منٛز چھُ حق تعالیٰ۔ طواف کر کعبس تَے، چاونس بہٕ پانہٕ مستَے، مس چٮ۪تھ خُمارس تَے۔ أمِس چھُ عبادتس منٛز یِوان خُمار پتہٕ۔ ییٚلہِ یہِ خُمارس منٛز چھُ یِوان، ادٕ چھُ یہِ کلام لیکھان۔ پتہٕ ییٚلہِ ساتہٕ یہِ عرشس کُن چھُ گژھان ہیوٚر، عرشس کُن لمان، تہٕ أمِس چھُ دیٖدار گژھان پانے رۄبِ کاینات سُنٛد۔ لہذا رہبر چھُ کرُن، أمِس گژھِ تاکیٖد گژھُن رسوٗلِ رحمت صلی اللہ علیہ وسلم حیٲتی۔ ییٚلہِ أمِس حیٲتی تاکیٖد گٔیہِ، یہِ گوٚو کامیاب تہٕ کامران۔ نتہٕ چھِنہ رۄبِ کایناتس چھِ تمام دُنیہٕکۍ قوم مانان۔ چھِنہ؟ بِلکُل۔ چھا کانٛہہ دُنیاہَس منٛز کانٛہہ یُس نہٕ رۄبَس چھُ مانان؟ ییٚلہِ تِمن وُکتہٕ چھِ یِوان، پتہٕ چھِ یِم دَپان، "نہ سا، وۄنۍ چھُ رۄبٕے۔" بِلکُل۔ چھُ تہِ رۄبٕے، ذاتِ پاکہِ حضرتِ اللہ۔ مگر رۄب چھُ یِمن سارنٕے قومن مانان، دَپان چھُکھ، "ہے، تُہۍ برابر نارس اَکہِ اَکہِ۔ توٚتام، یوٚتام نہٕ تُہۍ مٲنۍ وُن میون جنابِ محمد عربی صلی اللہ علیہ وسلم۔" شیطان اوس نا خۄداے سٕنٛز ذِکِر کران، عبادت کران۔ تٔمِس کیٛاہ تاوَن پیوٚو؟ تٔمِس گوٚو یِہوٚے تاوَن، تٔمۍ کوٚر نہٕ سجدے ہُمِس۔ نتہٕ چھُ اِنسان، یہِ چھُ روحِ لطیٖف، روحِ کثیٖف۔ روحِ لطیٖف چھُ اِنسانَس، یہِ چھُ عبادت کران۔ کثیٖف تہِ چھُ أمِس سۭتی، لطیٖف تہِ چھُ سۭتی۔ أمِس ہے ہُتہِ خۄدایَن ووٚن، دَپٮ۪نَس، ییٚمہِ ساتہٕ یہِ أمِس اَندَر ژاو، پَتہٕ درٛاس یہِ واپَس، دوٚپنَس، "ہے رۄبا، بہٕ نہ بیٚہمہٕ نہٕ اَتہِ، ہا چھُ دۄدوَن۔ مےٚ ہا چھُ اَتہِ چھُ، بہٕ اوٚنتھَس ژےٚ کَمہِ جنتہٕ منٛز، مےٚ کیٛاہ کوٚرُے ژےٚ؟ بہٕ کیٛاہ؟" دوٚپُس، "پَرواے چھُنہٕ کینٛہہ، اَژ اَندَر، بہٕ کَڑَتھ ژٕ بیٚیہِ واپَس۔" پَتہٕ ییٚلہِ یہِ اَندَر ژاو، أنٛدرٕ وٕچھ أمۍ تی، ییٚتہِ یہِ آمُت اوس۔ خۄدایَن اوس تیوٗت کال أمِس ذات، ییٚمہِ ساتہٕ نٮ۪بر درٛایہِ، أمۍ اوٚن صفات نوٗرِ پاکہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ سُہ اَندَر گوٚو،